آداب، خبرٕ وِستار سان۔ وادی منٛز چھُ از کل بے روزگار نوجوانن پٔتِم شےٚ پتھ تہٕ برٛونٛہِم برٛونٛہہ گوٚمُت وجہ امتحان۔ تیٚلہِ اوس زمانہٕ ییٚلہِ ٲسۍ بران فارم، شُرٮ۪ن ٲس آسان پننہِ جایہِ چارم، گرِکٮ۪ن ٲس وۄمید آسان کہِ شُر لگہِ وۄنۍ نوکری، فارم بٔرتھٕے ٲسۍ تٔمِس لاگان سٲری ژھانڈٕنۍ چھوکری۔ مگر از کٲنٛسہِ ییٚتہِ نوکری مِلیا نہ مِلیا، ؤکیٖل گژھِ ضروٗری مِلُن، تِکیازِ وۄنۍ چھُ نوکری برٛونٛہہ سارنٕے پٮ۪وان پنُن پنُن کیس لڑُن۔ دھاندلی، یہِ گٔے بے روزگٲری پِتُر بوے، تِکیازِ نوکری ہُنٛد ییٚمہِ ساتہٕ تہِ کانٛہہ ییٚتہِ لسٹ درٛاو، بُتھِ آیہِ ہمیشہِ اَسہِ یِہے دھاندلی۔ کٔمۍ کر کِتھ کٔنۍ تہٕ کیازِ کٔر ییٚتہِ دھاندلی، یہِ بِچٲرِس چھَنہٕ داندس پانس تہِ پتہ۔ آل کشمیر بے روزگار اینڈ کینسل لسٹ ایسوسیشنٕکۍ ترجمان بہمُن شلگمن چھُ پننِس أکِس بیانس اندر سرکارس اپیل کٔرمٕژ کہِ ایک گندی مچھلی سارے تالاب کو گندا کرتی ہے۔ جان گوٚو کہِ اگر یِہوٚے اکھ مچھلی یی ہے بِسلایہِ ذٔریعہٕ نٮ۪بر کڑنہٕ، مگر ییٚتہِ چھِ وۄنۍ بنان نوِ سرٕ تالاب، تتھ منٛز چھُ بیاکھٕے کران جۄلاب۔ بے روزگارن ییٖتِس کالس گٔے حالت خراب۔ اتھ پٮ۪ٹھ چھُ نو سروس نو ٹاور بورڈن پننِس أکِس بیانس اندر ووٚنمُت کہِ یِنہٕ وٲلِس وقتس منٛز یی باضٲبطہٕ یِمن کتھن ہُنٛد خیال تھاونہٕ تہٕ نوجوانن یی فارم برنہٕ وِزے ؤکیٖل سُنٛد خرچہٕ تہِ وصوٗل کرنہٕ۔ بۄنہٕ گام کِس امہٕ لال سُنٛد عٲدلہٕ بچوو دوٚیمہِ پھِرِ اتھن پھۄکھ دِوان نوکری لگنہٕ نِش، ییٚمہِ ساتہٕ دوٚیمہِ پھِرِ تہِ لسٹ کینسل سپدیو۔ تفصیلاتو مُطٲبِق درٛاو دوٚیمہِ پھِرِ عادلُن ناو لسٹس منٛز، مگر ییٚلہِ تقدیٖرسٕے گرٛاو آسہِ، کاو تہِ چھُنہٕ تیٚلہِ برٛونٛہہ کُن پکان۔ حالت ہرگاہ یِژھٕے روٗز، عٲدلہٕ سُنٛد ناو گوٚژھ نہٕ راشن کارڈ منٛز تہِ کینسل سپدُن۔